اگر کٲنٛسہِ اِنسانَس استطاعت آسہِ، اگر کٲنٛسہِ اِنسانَس طاقت آسہِ، أمِس اِنسانَس چھُ مال و دولت، مگر تَمہِ پتہٕ تہِ چھُنہٕ قۄربٲنی کران۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "من وجد سعة"، ییٚمِس اِنسانَس سعت آسہِ، ییٚمِس اِنسانَس طاقت آسہِ، ییٚمِس اِنسانَس کیپیبلٹی آسہِ، ییٚمِس اِنسانَس وُسعت آسہِ، مگر وُسعت آسنہٕ پتہٕ تہِ کرِ نہٕ قۄربٲنی، تٔمِس چھُ منع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اِنسان گژھِ نہٕ سٲنِس عیٖدگاہَس نزدیٖک یُن۔ رسول اکرمو چھِ ہیٚچھنٲومٕتۍ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ نٮ۪ماز ٲسۍ یِم پران، نٮ۪ماز اختتام کرنہٕ پتہٕ، سلام پھِرنہٕ پتہٕ، زورٕ ٲسۍ اکھ تسبیح یۄس آمٕژ چھِ، اللہ اکبر، استغفر اللہ، استغفر اللہ، یِہوٚے ٲسۍ زورٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن عباس فرماوان رضی اللہ تعالیٰ عنہ، عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ ٲسۍ پرٛزناوان، ییٚلہِ أسۍ زورٕ ٲسۍ بوزان اللہ اکبر، أسۍ ٲسۍ پرٛزناوان، اختتام کٔر نٮ۪ماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ذِکِر کرنہٕ سۭتۍ واریاہ اجر، واریاہ پھل، واریاہ مسرت میلان، واریاہ شادمٲنی میلان۔ حمد و ثنا، شکر و صفاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ بیش بہا درود و عظم درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سُنٛد کرم فضل احسان، ییٚمۍ اللہ بزرگ و برترن بیٚیہِ اکہِ پھِرِ مُسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ اللہ بزرگ و برتر چھُ سُہ معبودِ برحق یُس پننٮ۪ن بندن چھُ خاص مواقع عطا کران اور یِمن موقعن پٮ۪ٹھ چھُ اکھ انسان، یِم أمِس زندگی اندر خطا چھِ آسان گٔمٕتۍ، عیب چھِ آسان گٔمٕتۍ، اور تِم چھِ یہِ اللہ بزرگ و برتر سٕنٛدِس دربارس اندر یِتھ پنُن رشتہٕ جوڑان معبودِ برحقس سۭتۍ۔ اور امہِ پتہٕ چھُ اللہ بزرگ و برتر أمۍ سٕنٛدٮ۪ن گۄناہن مغفرت کران۔ اللہ سبحانہ و تعالیٰ ہن چھُ انسان، جن بس پننہِ عبادت کہِ خٲطرٕ پٲدٕ کٔرمٕتۍ۔ عبادت چھُ سُہ اکھ چیٖز ییٚمہِ ذٔریعہٕ اکھ انسان چھُ اللہ بزرگ و برتر سُنٛد تقرب حٲصِل کران۔ عبادت کہِ ذٔریعہٕ چھُ اکھ انسان اللہ سبحانہ و تعالیٰ ہس نزدیٖک گژھان۔ اور بعض کینٛہہ حسیٖن موقعہٕ چھِ تِم تہِ آسان یِم اللہ بزرگ و برترن چھِ آسان عطا کٔرمٕتۍ۔ کیازِ اکھ انسان کرِ یِمن اعمالِ صالحہ یِمن بعض مواقعن پٮ۪ٹھ۔ یہِ چھُ اللہ بزرگ و برتر أکِس انسانس بار بار موقعہٕ فراہم کران، بار بار وقت فراہم کران، اور انسان چھُ پننہِ زندگی اندر اعمالِ صالحہ کران، نیک عمل کران پننہِ زندگی اندر۔ مسلمانو، یُس اکھ عظیٖم رٮ۪تھ چھُ یِنہٕ وول، یتھ أسۍ ونان چھِ ماہِ ذی الحجہ۔ اتھ ماہِ ذی الحجہس اندر یِم عشرۂ ذی الحجہ چھِ آسان، یِم گۄڈٕنِکۍ 10 دۄہ چھِ آسان ماہِ ذی الحجہ ہٕکۍ، یِم چھِ افضل وٲلۍ دۄہ، یِم چھِ برکت وٲلۍ دۄہ۔ یِہٕنٛز گوٲہی چھِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآنِ مجیدس اندر چھُ اللہ بزرگ و برتر فرماوان، "والفجر وليال عشر"۔ رب چھُ فرماوان، مےٚ حض چھُ فجرُک قسم یا رسول اللہ صلی اللہ علیہ وسلم، اور بیٚیہِ چھُ مےٚ قسم 10 رٲژن ہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ جمہوٗر یِم مفسرین کرام چھِ، تِمن ہُنٛد معنی چھُ، تِم چھِ فرماوان، یِم اللہ بزرگ برترن کوٚر بیان زِ یِم ہسا 10 رٲژٕ چھِ آسان، یِم چھو برکت واجنہِ 10 رٲژٕ، یِم چھو افضل 10 رٲژٕ، یِمن ہُنٛد قسم ہوو پروردگارن۔ امہِ نِش چھُ مُراد یِم ماہِ ذی الحجٕکۍ ابتدٲیی 10 دۄہ چھِ آسان، یِمنٕے 10 دۄہن ہُنٛد قسم چھُ ہاوان پروردگار۔ اور علامہ ابن کثیر تہِ فرماوان پننِس تفسیرس اندر، فرماوان، اللہ بزرگ و برتر چھُ قسم ہاوان، قسم چھُ ہاوان رۄبِ کائنات، مےٚ چھُ قسم یِمن 10 رٲژن ہُنٛد، اور یِمو 10 رٲژو نِش چھُ مُراد یِم ہسا عشرِ ذی الحجہ چھِ آسان، یِم ماہِ ذی الحجہ گۄڈٕنِکۍ 10 دۄہ چھِ آسان، یَتھ أسۍ وَنان چھِ عشرِ ذی الحجہ۔ اَمہِ کُے قسم چھُ ہاوان پروردگار، اور ییٚمیُک قسم ہاوِ پروردگار، یہِ تہِ چھِ اکھ دلیٖل سپدان۔ ییٚمیُک قسم چھُ ہاوان پروردگار، یہِ چیٖز چھُ آسان عظمت وول چیٖز، یہِ چھُ آسان فضیلت پُر یہِ چیٖز، ییٚمیُک قسم چھُ ہاوان ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ رۄب چھُ فرماوان، "والذین جاہدوا فینا"، رۄب فرماوان، تِم لوٗکھ یِم میٲنِس دیٖنس اندر کوٗشش چھِ کران، یا رسول اللہ صلی اللہ علیہ وسلم، اور یِمن ہٕنٛدِ خٲطرٕ چھُ ضروٗر بِل ضروٗر پنٕنۍ وتہٕ مٕژراوان پروردگار۔ رۄب چھُ فرماوان، یِم میانہِ دیٖنہٕ خٲطرٕ چھِ کوٗشش کران، اور کوٗشش کرنہٕ پتہٕ یِمن چھُ ضروٗر بِل ضروٗر پنٕنۍ وتہٕ مٕژراوان پروردگار۔ اور رۄب فرماوان، یِم نیک عمل کرن وٲلۍ چھِ آسان، یِمن چھُ پانہٕ ساتھ دِوان ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر یُس یہِ عشرِ ذی الحجہ چھُ آسان، ماہِ ذی الحجہ گۄڈٕنِکۍ 10 دۄہ چھِ آسان، یِمن کیٛازِ ییٖژاہ خصوٗصیت، یِمن کیٛازِ ییٖژاہ افضلیت؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، دُنیاہس اندر یِم تہِ ایام چھِ، دُنیاہس اندر یِم تہِ ایام چھِ، یِمن ایامن اندر چھِ ساروی کھۄتہٕ افضل ایام، سُہ گوٚو عشرِ ذی الحجہ۔ یعنی یُس ہسا ماہِ ذی الحجُک رٮ۪تھ چھُ آسان، اَمہِ کہِ 10 دۄہ چھِ آسان تمام ایامو کھۄتہٕ بہتر۔ حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "افضل ایام الدنیا ایام العشر"، یعنی عشر ذی الحجہ۔ فرمووُکھ، دُنیہکیو ساروی ایامو مقابل، دُنیاہس اندر یِم تہِ ایام چھِ، تمام ایامو کھۄتہٕ یُس ساروی کھۄتہٕ افضل چھُ ایام آسان، ساروی کھۄتہٕ بہتر ایام آسان، تِم کٔرِکھ بیان، فرمووُکھ عشرِ ذی الحجہُک بیان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان فرماوُن رسول اکرم صلی اللہ علیہ وسلم، "قیل ولا مثلہن فی سبیل اللہ"۔ نہ حض، اگر کانٛہہ انسان اللہ بزرگ و برتر سٕنٛدِ وتہِ اندر جہاد فی سبیل اللہ کرِ، کیٛاہ تٔمِس تہِ چھا یوٗتاہ اجر؟ تٔمِس تہِ چھا یوٗتاہ موٚزوٗرۍ دِوان پروردگار؟ ییٖژاہ موٚزوٗرۍ یِمن عشرِ ذی الحجہن اندر چھُس لیکھان پروردگار۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "قال ولا مثلہن فی سبیل اللہ الا رجل غبر وجہہ فی التراب"۔ فرمووُکھ، اگر کانٛہہ انسان اللہ بزرگ و برتر سٕنٛدِ وتہِ اندر نیرِ، جہاد کر فی سبیل اللہ، تٔمِس انسانس تہِ چھُنہٕ یوٗتاہ اجر، تیوٗتاہ تہِ چھُنہٕ أکِس انسانس افضل آسنٕچ گوٲہی، یوٗتاہ انسان یِمن عشرِ ذی الحجہن اندر عبادت کرِ۔ عبادت اوس کران اتھ عشرس اندر زیادٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ چھِ بیان فرماوان رضی اللہ تعالیٰ عنہا، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض اللہ بزرگ برترن تۄہہِ، اگر حض کینٛہہ لغزش آسہِ گٔمٕژ، اگر حض کینٛہہ خطا آسہِ گوٚمُت، معصوم عن الخطا چھُ بس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اگر حض سٲری گۄناہ، اگر حض سٲری خطا معاف چھِ کٔرمٕتۍ رۄبِ کائناتن، تمہِ باوجود چھُ تُہۍ زیادٕ عبادت کران رۄبِ کائنات سٕنٛز، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، کیٛاہ بہٕ بننا اللہ بزرگ برتر سُنٛد شُکر گُزار بندٕ؟ اگر میٲنۍ تمام خطا چھِ معاف، اگر میٲنۍ تمام لغزش چھِ معاف، مگر تمہِ پتہٕ تہِ چھُ رُت بندٕ، افضل بندٕ یژھان بنُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیمِس حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ بن عباس کران بیان رضی اللہ تعالیٰ عنہ، فرمان رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یُس ہسا عشرِ ذی الحجہ چھُ آسان، یِم ہسا ماہِ ذی الحجہ گۄڈٕنِکۍ 10 دۄہ چھِ آسان، یِم چھِ اللہ بُزرگ و برتر ساروی کھۄتہٕ زیادٕ محبوب۔ رۄبس چھِ یِم ساروی کھۄتہٕ زیادٕ محبوب۔ صحابہ کوٚر بیان رضوان اللہ تعالیٰ علیہم اجمعین، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض کانٛہہ انسان، بیٚیہِ حدیث مبارک کرن بیان، اگر کانٛہہ انسان جہاد فی سبیل اللہ کرِ، تٔمِس تہِ چھا اللہ بُزرگ برتر یوٗتاہ محبوب تھاوان؟ رسول اکرمو فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، یوٗتاہ محبت چھُنہٕ کران تٔمِس انسانس تہِ پروردگار، یوٗتاہ محبت تٔمِس انسانس چھُ کران یُس اتھ عشرِ ذی الحجس اندر زیادٕ عبادت چھُ کران، اور یہِ عشرٕ چھُ زیادٕ ٹوٹھ معبود برحق ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر سُہ انسان یُس درٛاو گرِ مال ہٮ۪تھ، جان ہٮ۪تھ، اور اورٕ آو واپس، نہ اوٚنُن پانس سۭتۍ مال، نہ اوٚنُن پانس سۭتۍ جان، جان تہِ کوٚرُن قۄربان، مال تہِ کوٚرُن قۄربان۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، أمِس انسانس چھُ زیادٕ محبت کران پروردگار۔ یُس انسان درٛاو اللہ بُزرگ برتر سٕنٛدِ وتہِ اندر، امہِ پتہٕ اکھ کوٚرُن مال تہِ قۄربان، بیٚیہِ کوٚرُن جان تہِ قۄربان۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، أمِس انسانس چھُ زیادٕ محبت کران پروردگار۔ اوے چھُ کران بیان سعید بن جبیر رحمۃ اللہ علیہ، فرماوان، ییٚلہِ ٲخری ذی الحجہ اوس یِوان، ییٚلہِ ذی الحجُک گۄڈٕنیُکُے عشرٕ اوس یِوان، فرماوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ تیٖژاہ عبادت کران، بیٚیِس انسان سٕنٛدِ خٲطرٕ اوس مُشکل گژھان عبادت کرُن۔ تیٖژاہ عبادت ٲسۍ کران اتھ عشرس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ سلف صالحین ہُنٛد طرزِ طریٖقہٕ روٗدمُت۔ ییٚلہِ عشرٕ اوس یِوان، ییٚلہِ ذی الحجُک گۄڈٕنیُک عشرٕ اوس یِوان، زیادٕ عبادت ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، اور پننٮ۪ن یارن تہِ ٲسۍ یِہوٚے حُکم کران رسول اکرم صلی اللہ علیہ وسلم۔ مگر اتھ ذی الحجس کیازِ ییٖژاہ فضیلیت؟ اتھ عشرس کیازِ ییٖژاہ فضیلیت؟ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أتھۍ عشرس اندر چھُ یِوان، یتھ أسۍ ونان چھِ یوم عرفہ، عرفُک دۄہ تہِ چھُ أتھۍ عشرس اندر یِوان۔ اور نمبر 2، أتھۍ عشرس اندر چھُ یوم النحر تہِ یِوان، یعنی قربٲنی ہُنٛد دۄہ تہِ چھُ أتھۍ عشرس اندر یِوان، یوم عرفہ تہِ چھُ أتھۍ عشرس اندر یِوان۔ بعض علماء کرامن نزدیٖک چھُ ساروی کھۄتہٕ افضل دۄہ، ساروی کھۄتہٕ بہتر دۄہ، سُہ گوٚو سُہ دۄہ ییٚمہِ دۄہ مُسلمان قربٲنی چھِ کران۔ ییٚمہِ دۄہ مُسلمان قربٲنی چھِ کران، ساروی کھۄتہٕ افضل دۄہ، ساروی کھۄتہٕ بہتر دۄہ، سُے دۄہ ییٚمہِ دۄہ مُسلمان قربٲنی کرِ۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "اعظم ایام عند اللہ یوم النحر"، فرمووُکھ، اللہ بُزرگ برترس نزدیٖک چھُ ساروی کھۄتہٕ باوقار، ساروی کھۄتہٕ عظمت وول دۄہ، سُہ گوٚو سُہ دۄہ ییٚمہِ دۄہ مُسلمان چھِ کران قربٲنی۔ ییٚمہِ دۄہ مُسلمان قربٲنی چھِ کران، یوم النحر چھِ کران، فرمووُکھ، یہِ چھُ ساروی کھۄتہٕ افضل دۄہ، یہِ چھُ ساروی کھۄتہٕ بہتر دۄہ، بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور نمبر 3، یِمنٕے ایامن اندر چھِ یِم اہم تریٖن عبادت چھِ آسان، یِم اہم تریٖن عبادت چھِ آسان، تِم چھِ یِمنٕے ایامن اندر جمع گژھان۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، یِمنٕے ایامن اندر چھُ، یُس علامہ ابن حجر رحمۃ اللہ علیہ تہِ چھُ بیان کران فتح الباریس اندر، فرمووُکھ، اتھ عشرس اندر چھِ افضل عبادت جمع گژھان۔ فرمووُکھ، اتھ اندر چھِ نماز تہِ جمع گژھان، اتھ اندر چھُ روزٕ تہِ جمع گژھان، اتھ اندر چھُ صدقہٕ تہِ جمع گژھان، اور اتھ اندر چھُ حج بیت اللہ تہِ جمع گژھان، اور أتھۍ اندر چھُ اکھ مُسلمان قربٲنی تہِ کران یِمنٕے عشرن اندر۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ یِم عبادت چھِ جمع گژھان، امے موٗجوٗب چھُ یہِ افضل رٮ۪تھ، امے موٗجوٗب چھُ یہِ افضل رٮ۪تھ آسان، امے موٗجوٗب چھُ یہِ عشرٕ آسان افضل وول، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمس متعلق چھُ آمُت، کینٛہہ عشرٕ ٲسۍ آسان، کینٛہہ دۄہ ٲسۍ آسان، یِمن دۄہن اندر زیادٕ ٲسۍ عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو ماہِ رمضان المبارکُک ٲخری عشرٕ، اتھ اندر تہِ ٲسۍ زیادٕ عبادت کران رسول اکرم صلی اللہ علیہ وسلم۔ اور یُس ہسا ذی الحجہ چھُ آسان، ذی الحجُک گۄڈٕنیُکُے عشرٕ چھُ آسان، اتھ اندر تہِ ٲسۍ زیادٕ عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس ہسا محرمُک گۄڈٕنیُکُے عشرٕ چھُ آسان، اتھ اندر تہِ ٲسۍ زیادٕ عبادت کران رسول اکرم صلی اللہ علیہ وسلم۔ یِمن ترٛٮ۪ن عشرن ٲسۍ زیادٕ عبادت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن عشرن اندر رسول اکرم صلی اللہ علیہ وسلمس متعلق آمُت، فرمووُکھ، ییٚلہِ یِم عشرٕ ٲسۍ یِوان، ییٚلہِ ذی الحجُک عشرٕ گۄڈٕنیُک اوس یِوان، ییٚلہِ گۄڈٕنِکۍ 10 دۄہ ٲسۍ یِوان، رسول اکرم صلی اللہ علیہ وسلمس متعلق آمُت، فرمووُکھ، ما من ایام اعظم عند اللہ ولا احب الیہ العمل فیہن من ہذہ الایام العشر۔ فرمووُکھ، ییٚلہِ عشر اوس یِوان، ییٚلہِ ذی الحجُک گۄڈٕنیُک عشر اوس یِوان، فرمووُکھ، یِم چھِ آسان اللہ تعالیٰ ہس انتہٲیی عظمت وٲلۍ، رۄبس نزدیٖک انتہٲیی عظمت وٲلۍ دۄہ، رۄبس نزدیٖک واریاہ محبوب یِم دۄہ۔ اوے ٲسۍ رسول اکرم صلی اللہ علیہ وسلم اتھ عشرس اندر تہِ زیادٕ عبادت کران، اتھ عشرس اندر تہِ زیادٕ عبادت کران۔ مگر مسلمانو، یِمن عشرن اندر ٲسۍ زیادٕ ذکر تہِ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمس متعلق چھُ آمُت، ییٚلہِ عشر اوس سٹارٹ گژھان، ییٚلہِ عشر اوس یِوان، رسول اکرم صلی اللہ علیہ وسلم ٲسۍ پننہِ زبٲنہِ مبارکہٕ بار بار پران کلمات مبارک۔ نمبر 1، یہِ اکھ ٲسۍ پننہِ زبٲنۍ پران لا الہ الا اللہ، ییٚلہِ عشر اوس سٹارٹ گژھان، ییٚلہِ عشر اوس یِوان، گۄڈٕنِکِس عشرس اندر، گۄڈٕنِکٮ۪ن 10 دۄہن اندر ٲسۍ زیادٕ ذکر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ ٲسۍ پننہِ زبٲنۍ پران، اللہ اکبر ٲسۍ پننہِ زبٲنۍ پران، الحمدللہ، الحمدللہ ٲسۍ پننہِ زبٲنۍ پران، یا باقی کلمات تہِ ٲسۍ پننہِ زبٲنۍ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، مسلمانو، میانہِ اُمتیو، ییٚلہِ تُہۍ پننِس ذہنس اندر چھِو کانٛہہ کتھ بِٹھاوان، ییٚلہِ تُہۍ پننِس ذہنس اندر چھِو کانٛہہ چیٖز سونٛچان، اسہِ سۭتۍ کرِ فلٲنۍ معاملہٕ پروردگار، اسہِ سۭتۍ کرِ فِسٲنۍ معاملہٕ پروردگار۔ رسول اکرمو فرمو صلی اللہ علیہ وسلم، ذکر چھُ افضل، ذکر چھُ بہتر، مگر رسول اکرمو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، انسان یہِ ذہنس اندر چھُ سونٛچان، انسان یہِ پننِس ذہنس اندر چھُ سونٛچان، تی چھُ أمِس دِوان پروردگار۔ مثال سمجھے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، انسان سونٛچہِ، مےٚ کرِ رُت پروردگار، رُتُے کرٮ۪س پروردگار۔ انسان سونٛچہِ، اللہ تعالیٰ بچٲیِن، مےٚ ترٛایہِ مُصیبت پروردگار، مُصیبتٕے ترٛایَس پروردگار۔ سوشل میڈیاہس اندر چھِ نیوز پھٔہلان، اے، فلٲنۍ جایہِ چھُ گاسہٕ کھوٚتمُت، فلٲنۍ جایہِ چھُ اکھ چیٖز کھوٚتمُت سمندرن اندر، رٲگِستانن اندر۔ انسان گٔے ہکا بکا، انسان گوٚو پریشان۔ یہِ تہِ چھِ قیامتٕچ نشٲنی بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زلزل ییٚلہِ یِن زیادٕ، یہِ تہِ چھِ اکھ پیشن گویی بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اکرم ہیٚچھنٲیِتھ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ کُنہِ ساتہٕ مُصیبت آسہِ یِوان، انسان گژھِ رٕژٕے اُمید تھاوٕنۍ۔ اگر بُنِل گوٚو، انسان گژھِ دَپُن، مےٚ کرِ رحم پروردگار، أمِس چھُ رحمٕے کران پروردگار۔ نتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، انا عند ظن عبدی بی۔ فرمووُکھ، انسان یہِ پننِس ذہنس اندر سونٛچہِ، تی چھُ أمِس کران پروردگار، تِژھٕے موٚزوٗرۍ چھُ أمِس دِوان پروردگار۔ اور رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، رۄب چھُ ونان، یُس مےٚ یاد کرِ، أمِس چھُ یاد کران پروردگار۔ یُس رۄبس کرِ یاد، أمِس چھُ یاد کران پروردگار۔ اور رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، میانہِ اُمتیو، اگر زندگی اندر وٕچھوٕ تۄہہِ کانٛہہ چیٖز، اگر تۄہہِ زندگی اندر کانٛہہ چیٖز وٕچھوٕ، مثال سمجھے محمد رسول اللہ صلی اللہ علیہ وسلم، علماء کرامو ہیٚچھنٲے أسۍ، فرمووُکھ، اگر خواب وٕچھِو زندگی اندر، اگر تُہۍ خواب وٕچھِو زندگی اندر، خوابس چھِ ترٛےٚ طریٖقہٕ آسان مُسلمانو۔ نمبر 1، اگر انسان خواب وٕچھِ زندگی اندر، اگر انسانن خواب وٕچھِ زندگی اندر، نتہٕ آسہِ أمِس یہِ رۄبہٕ سٕنٛدِ طرفہٕ بشارت، نتہٕ آسہِ أمِس یہِ رۄبہٕ سٕنٛدِ طرفہٕ کانٛہہ اطلاع، اور امہِ ساتہٕ تہِ ہیٚکہِ اکھ انسان خواب وٕچھِتھ۔ نمبر 2، نتہٕ ہیٚکہِ اکھ انسان خواب وٕچھِتھ تمہِ ساتہٕ، ییٚمہِ ساتہٕ أمِس شیطان کھوژنایہِ۔ اگر أمِس شیطان کھوژنایہِ، وسوس ترٛایس، انسان ہیٚکہِ خوابس اندر تہِ چیٖز وٕچھِتھ، کینٛہہ غلط تہِ چیٖز وٕچھِتھ۔ فرمووُکھ، یہِ آسہِ دوٚیِم طریٖقہٕ خوابس۔ اور نمبر 3، انسان یہِ پننہِ زندگی اندر کران چھُ، پننہِ روزمرہ زندگی اندر کران چھُ، فرمووُکھ، یہِ انسان ہیٚکہِ خوابس اندر یہِ چیٖز تہِ وٕچھِتھ۔ کُنہِ ساتہٕ چھُ انسانس آسان کانٛہہ کٲم کرٕنۍ پگاہ، انسان چھُ خوابس اندرٕے سۄ کٲم تھاوان کٔرِتھ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ترٛےٚ طریٖقہٕ آسیو میانیو اُمتیو۔ نتہٕ آسہِ رۄبہٕ سٕنٛدِ طرفہٕ بشارت، نتہٕ آسہِ شیطان کھوژناوان خوابس اندر، نتہٕ آسہِ اکھ انسان یہِ دۄہس اندر کٲم کرِ، انسان ہیٚکہِ راتس اندر تہِ تی وٕچھِتھ خوابس اندر۔ مگر رسول اکرم فرموو صلی اللہ علیہ وسلم، فرموو خوابس اندر یہِ تۄہہِ وٕچھوٕ تہِ، خوابس اندر یہِ تۄہہِ وٕچھوٕ تہِ۔ انسانن وٕچھ خواب، امہِ پتہٕ چھُ یہِ خواب سارنٕے مسلمانن ژھٕنان ؤنِتھ۔ علماء کرام چھِ منع کران، اگر تُہۍ زندگی اندر خواب وٕچھو، اگر تُہۍ زندگی اندر خواب وٕچھو، تۄہہِ وٕچھو خوابس اندر کانٛہہ چیٖز، یہِ خواب ٲسۍزیو نہٕ کٲنٛسہِ بیان کران، یہِ خواب ٲسۍزیو نہٕ کٲنٛسہِ انسانس ونان۔ بس تٔمِس انسانس گژھِ خواب ونُن یُس مٲہِر آسہِ، ییٚمِس ڈیپتھ آسہِ، ییٚمِس علم آسہِ، ییٚمِس وِجن آسہِ، ییٚمِس یِمن خوابن ہُنٛد تعبیٖرُک پتہ آسہِ۔ مسلمانس چھُ یورٕ خواب ونان، مےٚ وٕچھ یہِ فلٲنۍ چیٖز خوابس اندر، مےٚ ہسا وٕچھ فِستٲنۍ چیٖز خوابس اندر۔ مسلمان چھُ اتھ پننُے تعبیٖر کڑان، ژےٚ گژھی وۄنۍ یہِ زندگی اندر، ژےٚ ہسا مرکھ زندگی اندر، ژےٚ ہسا گژھی فلٲنۍ چیٖز زندگی اندر۔ کیازِ رسول اکرمو فرموو صلی اللہ علیہ وسلم، انسانن وٕچھ خواب زندگی اندر، امہِ پتہٕ سوٗنٛچُن، مےٚ چھُ باسان خوابس اندر گژھِ مےٚ فلٲنۍ چیٖز، مےٚ وٕچھ خوابس اندر یہِ چیٖز، مےٚ چھُ باسان مےٚ گژھِ یِہوٚے زندگی اندر۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرموو، یِہوٚے چھُ أمِس کران پتہٕ پروردگار۔ اگر أمۍ خوابس اندر کانٛہہ غلط چیٖز وٕچھ، أمۍ دوٚپ، مےٚ باسان مےٚ سۭتۍ گژھِ وۄنۍ یِہوٚے معاملہٕ، فرمووُکھ، أمِس سۭتۍ کرِ برابر یِہوٚے معاملہٕ پروردگار۔ کیازِ اللہ بزرگ و برتر چھُ أکِس بندٕ سٕنٛدِس ذہنس تابع پکان۔ انسان یہِ پننِس ذہنس اندر سونٛچہِ، یِہوٚے چھُ أمِس دِوان پروردگار۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرموو، خواب ٲسۍزیو نہٕ کٲنٛسہِ ونان، پنُن راز ٲسۍزیو نہٕ کٲنٛسہِ ونان۔ خواب اگر ؤنِو کٲنٛسہِ، یہِ ؤنۍزیو تٔمِس انسانس یُس مٲہِر آسہِ اتھ خوابہٕ کہِ تعبیٖرس اندر، ییٚمِس پتہ آسہِ خوابُک تعبیٖر۔ نتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یہِ سوٗنٛچِو، تی دیٖوٕ پروردگار، یہِ سوٗنٛچِو، تی دیٖوٕ پروردگار۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، میانہِ اُمتیو، یہِ تۄہہِ پننِس ذہنس اندر سوٗنٛچِو، تیُتھُے معاملہٕ کرِ تۄہہِ سۭتۍ پروردگار، تیُتھُے اللہ بزرگ برتر دِیِو تۄہہِ تیُتھُے اجر۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، امہِ ذِکر کرنہٕ سۭتۍ، اگر زندگی اندر ذِکر کٔرِو، لا الہ الا اللہ پٔرِو، الحمدللہ پٔرِو، اللہ اکبر پٔرِو۔ کٲنٛسہِ مسلمانس چھُ آسان پننہِ جایہِ خیال، دپان، ہے، ییٚلہِ ہسا ذِکر چھِ گژھان، اگر تۄہہِ ونان چھُو ذِکر چھُ بہتر، ذِکرِ سۭتۍ چھُ یوٗتاہ فضل، ذِکرِ چھِ ییٖتیٛاہ فضٲیِل، ذِکرِ چھُ یوٗتاہ اجر، ذِکرِ چھُ یوٗتاہ پھل، تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ ذِکر کران؟ بیان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ نور الدینن تہِ کوٚر بیان رحمۃ اللہ علیہ، فرمووُکھ، ییٚلہِ تُہۍ ذِکر کٔرِو زندگی اندر، زٮ۪و دیٖزیو گۄڈٕنٮ۪تھ تالس۔ ییٚلہِ تُہۍ تالس دِیِو زٮ۪و، اتہِ نیرِ نہٕ کلام، اتہِ پھورن نہٕ زورٕ کلام۔ کیازِ اگر اکھ انسان ذِکر زورٕ کرِ، نماز پٔرِتھ زورٕ کرِ ذِکر، اگر کٲنٛسہِ انسانس ژیر گوٚو یا دوران دوران أمِس چھِ اکھ رکعت چھوٗٹمٕژ، امہِ پتہٕ بیوٗٹھ یہِ صفس اندر، ییٚلہِ مسلمان سلام پھِرِتھ چھُ یہِ کھڑا گژھان، اکھ رکعت نماز ادا کران، أمِس مسلمانس چھُنہٕ تگان سورہ فاتحہ پرُن۔ کیازِ ییٚلہِ ذِکر آیہِ زورٕ کرنہٕ، رسول اکرمو چھِ ہیٚچھنٲومٕتۍ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ نماز ٲسۍ یِم پران، نماز اختتام کرنہٕ پتہٕ، سلام پھِرنہٕ پتہٕ، زورٕ ٲسۍ اکھ تسبیح یۄس آمٕژ چھِ، اللہ اکبر، استغفر اللہ، استغفر اللہ، یِہوٚے ٲسۍ زورٕ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ بن عباس فرماوان رضی اللہ تعالیٰ عنہ، عبداللہ بن مسعود فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ ٲسۍ پرٛزناوان، ییٚلہِ أسۍ زورٕ ٲسۍ بوزان اللہ اکبر، أسۍ ٲسۍ پرٛزناوان، اختتام کٔر نماز محمد رسول اللہ صلی اللہ علیہ وسلم۔ ذِکر کرنہٕ سۭتۍ واریاہ اجر، واریاہ پھل، واریاہ مسرت میلان، واریاہ شادمٲنی میلان۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس انسان زندگی اندر ذِکر کرِ، راوی چھُ حضرت انس بن مالک رضی اللہ عنہ، فرمووُکھ، یُس انسان ذِکر کرِ پننہِ زندگی اندر، ذِکر کرنہٕ سۭتۍ چھُ أکِس انسانس تِتھے پٲٹھۍ گۄناہ پتھر پٮ۪وان، یِتھ پٲٹھۍ مثال سمجھو أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، انسان گوٚو کُنہِ کُلِس نزدیٖک، اتھ کُلِس چھِ پنہٕ ؤتھٕر، اگر اکھ انسان اتھ کُلِس دٕنن دِیہِ، یِم سٲری پنہٕ ؤتھٕر چھِ یِوان پتھر لاینہٕ۔ فرمووُکھ، یِتھے پٲٹھۍ چھِ ذِکر کرن وٲلۍ سُنٛد مثال۔ یُس انسان ذِکر کرِ، یِتھ پٲٹھۍ اتھ کُلِس آیہِ پنہٕ ؤتھٕر پتھر لاینہٕ، یِتھے پٲٹھۍ چھِ أمِس گۄناہ چھلان پروردگار۔ یُس انسان ذِکر کرِ پننہِ زندگی اندر، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اتھ عشرس اندر، یُس یہِ ماہِ ذی الحجہ چھُ آسان، یُس اتھ گۄڈٕنیُک عشرٕ چھُ آسان، اتھ اندر چھُ اکھ عظیٖم اکھ انسان عبادت کران، سُہ گوٚو اکھ انسان چھُ قربٲنی کران۔ اکھ انسان چھُ قربٲنی کران پننہِ زندگی اندر۔ بار بار چھِ أسۍ ونان قربٲنی متعلق رسول اکرم صلی اللہ علیہ وسلم سُنٛد حدیث مبارک۔ فرماوان، ییٚلہِ حضرت عمر رضی اللہ عنہس گوٚو سوال، فرمووُس، ژٕ وَن سا اَسہِ، یۄس ہسا یہِ ابن عمر رضی اللہ عنہس، ژٕ وَن سا اَسہِ قۄربٲنی چھا سُنت کِنہٕ واجب؟ ابن عمر اوس أمِس جواب دِوان، دَپان اوسُس، بہٕ ہٮ۪کہٕ نہٕ ژےٚ ؤنِتھ قۄربٲنی چھا سُنت کِنہٕ واجب، ضحى رسول الله صلى الله عليه وسلم والمسلمون۔ بہٕ وَنے ژےٚ اَکٲے کَتھ، مےٚ چھِ وٕچھمٕتۍ قۄربان کران محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھِ وٕچھمٕتۍ قۄربان کران مُسلمان۔ اَمہِ دوران بیٚیہِ سوال أمۍ اِنسانَن، دوٚپُن، مےٚ ؤنۍ تو، قۄربٲنی کرٕنۍ چھا واجب، ضروٗری چھا قۄربٲنی کرٕنۍ، کِنہٕ قۄربٲنی کرٕنۍ چھُ سُنت؟ بیٚیہِ دیُت جواب ابن عمر رضی اللہ عنہ، فرموو، ضحى رسول الله صلى الله عليه وسلم والمسلمون۔ بہٕ دِمے ژےٚ یِہوٚے بیٚیہِ جواب، مےٚ چھِ وٕچھمٕتۍ قۄربان کران مُسلمان، مےٚ چھِ وٕچھمٕتۍ قۄربان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ اِنسانَس استطاعت آسہِ، اگر کٲنٛسہِ اِنسانَس طاقت آسہِ، أمِس اِنسانَس چھُ مال و دولت، مگر تَمہِ پَتہٕ تہِ چھُنہٕ قۄربٲنی کران۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من وجد سعة، ییٚمِس اِنسانَس سعت آسہِ، ییٚمِس اِنسانَس طاقت آسہِ، ییٚمِس اِنسانَس کیپیبلٹی آسہِ، ییٚمِس اِنسانَس وُسعت آسہِ، مگر وُسعت آسنہٕ پَتہٕ تہِ کَرِ نہٕ قۄربٲنی، تٔمِس چھُ منع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اِنسان گژھِ نہٕ سٲنِس عیٖدگاہَس نزدیٖک یُن۔ یعنی سُہ اِنسان گژھِ نہٕ عیٖدگاہَس نزدیٖک یُن، ییٚمِس اِنسانَس استطاعت تہِ آسہِ، ییٚمِس اِنسانَس طاقت تہِ آسہِ، مگر طاقت آسنہٕ پَتہٕ تہِ آسہِ نہٕ قۄربٲنی کران، أمِس چھُ عیٖدگاہ یُن منع کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر وۄنۍ کانٛہہ اِنسان غریٖب آسہِ، أمِس تہِ چھا قۄربٲنی واجب؟ أمِس چھُنہٕ کِہیٖنۍ گَرَس اَندَر، أمِس چھَنہٕ قۄربٲنی واجب۔ اِنسان گژھِ نہٕ دَپُن، ہے، بہٕ ہسا کٕنہٕ زٔمیٖن، پَتہٕ اَنہٕ بہٕ قۄربان چاروٲے، اَمہِ پَتہٕ کَرَس بہٕ خرٕچ۔ یہِ ہیٚکہِ نہٕ یہِ کٔرِتھ۔ اگر أمِس استطاعت چھِ، استطاعت آسنہٕ پَتہٕ، یہِ چھُ سُنتِ مُبارک تہِ روٗدمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم روٗدۍ مدیٖنَس اَندَر 10 ؤرِیَن۔ 10 ؤرِیَن کوٚر برابر، مُکمل ٲسۍ پرٛٮ۪تھ ؤریَس اَندَر ٲسۍ قۄربٲنی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اِنسان ییٚلہِ قۄربٲنی کرِ، اَکٲے آسہِ قۄربٲنی کران۔ اِنسان آسہِ رسول اکرم صلی اللہ علیہ وسلم زمانس اندر، اِنسان ییٚلہِ قۄربٲنی اوس کران، یہِ اوس پننہِ طرفہٕ تہِ یِہوٚے انان مُجرا، ییٚلہِ اَکٲے قۄربٲنی اوس یہِ کران، پننہِ بدل تہِ، پننہِ اہل و عیال بدل تہِ اَکٲے قۄربٲنی ٲس کران۔ یِہوٚے گژھِ مُسلمان یاد تھاوُن، یہِ انہِ کَٹھ انیا، بدل کانٛہہ انیا، اَمہِ پتہٕ انہِ پننہِ طرفہٕ تہِ آسہِ یِہوٚے یہِ قۄربان کران، اور یہِ آسہِ پننہِ اہل عیال تہِ طرفہٕ یِہوٚے قۄربان کران۔ أمِس چھِنہٕ اگر گرس اندر پانٛژھ بٲژ چھِ، اگر گرس اندر شےٚ بٲژ چھِ، أمِس چھِنہٕ شےٚ کَٹھ اَنٕنۍ، أمِس چھِنہٕ شےٚ ژھاوٕلۍ اَنٕنۍ، پتہٕ کَرِ یہِ شٮ۪ن قۄربان، یِمن کَرِ یہِ شٮ۪ن پتہٕ قۄربان۔ یہِ چھُنہٕ سُنتِ مُبارک۔ سُنتِ مُبارک چھُ اکھ اِنسان آسہِ اکھ اَنان، پننہِ طرفہٕ تہِ یِہوٚے قۄربٲنی، پننہِ اہل و عیال تہِ یِہوٚے قۄربٲنی۔ یِہوٚے چھُ اَسہِ سُنتِ مُبارک میلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر قۄربٲنی جانور اَننہٕ برونٛٹھ، آز چھُ سیٖزن چلان، مُسلمان چھُ اَنان قۄربان جانور، مگر مُسلمانو، سُنتِ مُبارک ہیٚچھنٲے أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تُہۍ کَٹھ ٲسِو اَنان، ییٚلہِ تُہۍ ژھاوُل ٲسِو اَنان، یا ییٚلہِ تُہۍ باقٕے یِم تہِ اَسہِ قۄربانَس اَندَر چھِ یِوان، ییٚلہِ تُہۍ یِم اَننہِ ٲسِو گژھان، گۄڈٕنٮ۪تھ ٲسۍزیو یِم وٕچھان پننہِ زندگی اَندَر۔ نمبر 1، یہِ ٲسۍزیوہَن وٕچھان، یہِ ما چھُ لوٚنٛگ۔ اگر ہسا أمِس زنٛگہِ چھُ کانٛہہ نُقُص، أمۍ سُنٛد یہِ نُقُص ما چھُ واضح گژھان؟ اگر یہِ کمزور اوس، أمۍ سٕنٛز کمزوری چھِ واضح گژھان۔ اور اگر یہِ بٮ۪مار اوس، أمۍ سٕنٛز بٮ۪مار دٲری چھِ واضح گژھان۔ یُتھ ہیوٗ جانور لگہِ نہٕ قۄربان کینٛہہ۔ اگر ہسا کمزور آسہِ، أمِس آسن أڑجے یوت، أمِس آسہِ نہٕ ماز، فرمووُکھ، یُتھ ہیوٗ جانور لگہِ نہٕ قۄربان کینٛہہ۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ قۄربان جانور اوٚن، یہِ آسہِ لوٚنٛگ، أمِس آسہِ لنجر، یہِ قۄربان جانور تہِ لگہِ نہٕ قۄربٲنی اندر کینٛہہ۔ اگر کمزور آسہِ، اگر بٮ۪مار آسہِ، یِتھی جانور لگن نہٕ قۄربان کینٛہہ۔ وٕچھُن گژھِ پانے مُسلمان، یہِ چھا قۄربٲنی لایق؟ مُسلمانس چھِ یورٕ ونان، ہے، یہِ ہسا چھُ برابر، أمِس چھِ برابر عمر۔ مُسلمان چھُ أچھ ٹُوِتھ بھروسہٕ کران۔ أمِس چھُ پانہٕ وٕچھُن، أمِس ما چھُ لنجر، أمِس ما چھُ کانٛہہ نُقُص، یہِ ما چھُ بٮ۪مار، یہِ ما چھُ لاگر، یہِ ما چھُ کمزور۔ اگر یُتھ ہیوٗ نُقُص اوس، یُتھ ہیوٗ جانور لگہِ نہٕ قۄربان کینٛہہ۔ یہِ چھُ بیان فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ اکھ انسان قۄربان جانور انہِ، یہِ کرِ گۄڈٕنیتھ أمِس چیک، یہِ چھا دُدُن۔ اگر یہِ دُدُن اوس، علماء کرام سمجھان، بہٕ ونہٕ امہِ پتہٕ، اگر یہِ دُدُن اوس، امہِ پتہٕ چھنہٕ اَسہِ وٕچھُن أمِس کۭژاہ وٲنٛس چھِ۔ اگر یہِ دُدُن درٛاو، اگر کانٛہہ انسانس پتہ آسہِ، اگر کانٛہہ انسان زانن وول آسہِ، ہے، یہِ چھُ برابر اکھ ؤری چھُ أمِس گوٚمُت، اکہِ ؤریُک چھُ یہِ برابر، تیٚلہِ چھنہٕ مُسلمانس دند وٕچھنٕچ ضروٗرت کینٛہہ۔ کُنہِ جایہِ چھُ آسان، یہِ چھُ کٕلایمیٹس پٮ۪ٹھ تہِ ڈِپٮ۪نٛڈ کران۔ کُنہِ جایہِ وٕچھُکھ تُہۍ، سُہ چھُ آسان وُنہِ شُرٮ۪تنُے یا اَمہِ کھۄتہٕ کم، سُہ چھُ آسان واریاہ موٚٹ، سُہ چھُ آسان تازٕ۔ مگر ییٚتہِ چھُ آسان تیُتھ کانٛہہ چاروٲے، تیُتھ کانٛہہ جانور، یُس ہسا باسان چھُ طاقتور یا یُس ہسا باسان چھُ کمزور۔ یہِ چھُ آسان کٕلایمیٹٕچ فرق، یہِ چھُ آسان کٕلایمیٹٕچ فرق۔ مگر فرمووُکھ، اگر یہِ دُدۄنٛد اوس، تیٚلہِ چھَنہٕ أمِس عمر وٕچھنٕچ ضروٗرت کینٛہہ۔ اگر أمِس مُکمل اوس اکھ ؤری گوٚمُت، تیٚلہِ چھَنہٕ أمِس دُدۄنٛد وٕچھنٕچ ضروٗرت کینٛہہ۔ اکھ ؤری گژھِ مُکمل گژھُن اور یُتھ ہیوٗ جانور لگہِ قۄربان۔ اگر نہٕ تندرست آسہِ، اگر نہٕ صحت مند آسہِ، اگر نہٕ باسان آسہِ، ہے، یہِ نہ سا چھُ باسنٕے تندرست، مگر اکھ ؤری چھُ مُکمل گوٚمُت، دُدۄنٛد چھُ، یہِ جانور تہِ لگہِ قۄربان۔ یہِ چھُ اَسہِ بیان فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، قۄربٲنی کر کرِ مُسلمان؟ قۄربٲنی کر کرِ مُسلمان؟ مُسلمان ییٚلہِ نٮ۪ماز پرِ، مُسلمان ییٚلہِ عیٖد نٮ۪ماز پرِ، اَمہِ پتہٕ کرِ قۄربان۔ کیازِ احادیث مبارکن اندر چھُ آمُت، حضرت برہ رضی اللہ تعالیٰ عنہ سٕنٛز یۄس پۄپھ ٲس، یہِ آیہِ، یہِ اوس رسول اکرم صلی اللہ علیہ وسلم نٮ۪ماز پٔرِتھ۔ اور ییٚلہِ واپس چھِ پکان، مُسلمان تہِ چھِ سۭتۍ۔ اَمہِ پتہٕ فرمووُکھ، مُسلمانو، وۄنۍ ہسا کرو أسۍ قۄربٲنی۔ اکھ مُسلمان یہِ وٕچھُکھ، یہِ چھُ بٲگراوان ماز۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُس، میانہِ یارا، ژےٚ کٔرتھا قۄربٲنی؟ أمۍ ووٚن، مےٚ حظ کٔر قۄربٲنی یا رسول اللہ صلی اللہ علیہ وسلم۔ نٮ۪مازِ برونٛٹھٕے ٲس أمۍ قۄربٲنی کٔرمٕژ۔ نٮ۪مازِ برونٛٹھٕے ٲس أمۍ قۄربٲنی کٔرمٕژ۔ رسول اکرمو فرموو أمِس صلی اللہ علیہ وسلم، فرمووُس، یہِ ؤژھٕے نہٕ ژےٚ یہِ قۄربٲنی نکھٕ۔ یہِ ؤژھٕے نہٕ ژےٚ یہِ قۄربٲنی نکھٕ۔ اجر دی ژےٚ پروردگار، موٚزوٗرۍ دی ژےٚ پروردگار، نیکی لیکھی ژےٚ پروردگار، مگر قۄربٲنی ؤژھٕے نہٕ نکھٕ کینٛہہ۔ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُس، اگر گرس اندر چھُیا بیٚیہِ کانٛہہ؟ أمۍ ووٚن، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، کر ژٕ تیٚلہِ سُہ وۄنۍ قۄربان، چانہِ خٲطرٕ چھِ اجازت، چانہِ خٲطرٕ چھِ اجازت۔ اجازت دیُت أمِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ انسان، اگر پانٛژھ ستھ نفر گژھن شریٖک، ستھ نفر گژھن شریٖک، یہِ ونن، ہے، أسۍ ہسا کرو پانہٕ ؤنۍ فنڈ، أسۍ ہسا کرو پانہٕ ؤنۍ کینٛہہ رۄپیہِ، 2000، 3000، کوٗتاہ پھلہِ، أسۍ ہسا انہون، یا انہون أسۍ گاو، یا انہون دان، یا انہون اوٗنٹ، یا باقٕے چیٖز۔ اگر مُسلمان پانہٕ ؤنۍ شرکوت تہِ کرن، اتھ اندر چھُ اجازت، اتھ اندر چھُ اجازت۔ کیازِ رسول اکرمو فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اگر مُسلمان گاو کرِ قۄربان، دان کرِ قۄربان، اگر ستھ گرِ شریٖک گژھن، اتھٮ۪ن چھُ ستھ نفر مُراد، مگر اتھٮ۪ن چھُ مُراد نیران یِم ستھ گرٕ آسن، ستھ گرٕ اگر شریٖک گژھن، فنڈ کرن، پونٛسہٕ کرن جمع، امہِ پتہٕ انن داند انن، گاو انن، امہِ پتہٕ کرن قۄربان، یِہنٛز قۄربٲنی تہِ چھِ جٲیز، یِہنٛز قۄربٲنی تہِ چھِ صحیح۔ اگر مُسلمان 10 گرٕ گژھن جمع، 10 گرٕ گژھن پانہٕ ؤنۍ جمع اور امہِ پتہٕ کڑن کینٛہہ پونٛسہٕ، پتہٕ انن اوٗنٹ، 10 گرن کرِ کفایت یہِ اوٗنٹ، 10 گرٕ ہیٚکن أکِس اوٗنٹس اندر شریٖک گٔژھِتھ۔ یہِ چھُ اَسہِ سنت مبارک میلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری کتھ، رسول اکرم صلی اللہ علیہ وسلمس متعلق چھُ آمُت، ییٚلہِ عید الفطر ٲس آسان، ییٚلہِ لۄکٕٹ عید ٲس آسان، گۄڈٕ ٲسۍ کانٛہہ چیٖز گرے تناول کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ ٲسۍ گژھان عید گاہس اندر۔ مگر ییٚلہِ عید الاضحیٰ ٲس یِوان، ییٚلہِ بٔڑ عید ٲس یِوان، گرے ٲسۍ نہٕ کِہیٖنۍ تناول کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ ٲسۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ مُسلمانن نٮ۪ماز پرناوان، نٮ۪ماز پٔرِتھ ٲسۍ یِوان، امہِ پتہٕ ٲسۍ کانٛہہ چیٖز تناول کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ٲخری کتھ، رسول اکرم صلی اللہ علیہ وسلم ہیٚچھنٲوۍ۔ صحیح بخاریس اندر چھُ حدیث مبارک، حدیث نمبر چھُ 974، حدیث مبارک چھُ۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، میانہِ اُمتیو، ییٚلہِ تُہۍ گٔژھِو نٮ۪ماز پرنہٕ خٲطرٕ عید گاہس اندر، عید گاہس اندر مسجد منٛز ہیٚکہِ اکھ انسان عید نٮ۪ماز ادا کٔرِتھ، اگر نہٕ موسم ٹھیٖک آسہِ۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ تُہۍ گٔژھِو عید گاہس اندر نٮ۪ماز پرنہٕ خٲطرٕ، پانے یوت گٔژھۍزیو نہٕ عید نٮ۪ماز ادا کرنہٕ خٲطرٕ۔ صحیح بخاری، مسلمس اندر تہِ حدیث مبارک۔ رسول اکرم فرموو صلی اللہ علیہ وسلم، ام عطیہ چھِ راوی حدیث، فرماوان، اسہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ تہِ گٔژھۍزیو عید گاہس اندر، مستورات تہِ گژھن عید گاہس اندر نٮ۪ماز پرنہٕ خٲطرٕ، کُنے جایہِ چھُنہٕ منع آمُت کرنہٕ۔ احادیث مبارک اندر چھُنہٕ کُنے جایہِ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ اندر اسہِ یہِ واضح آسہِ گژھان، مستوراتن چھُ منع کوٚرمُت عید گاہ یُن محمد رسول اللہ صلی اللہ علیہ وسلم، بلکہِ کوٚرُکھ یورے بیان مستوراتن، فرمووُکھ، تُہۍ تہِ گٔژھۍزیو عید گاہس اندر شریٖک۔ اگر کانٛہہ حایضہ خاتوٗن تہِ آسہِ، ییٚمِس رٮ۪تُک تکلیٖف تہِ آسہِ، سۄ تہِ گٔژھ گژھٕنۍ مُسلمانن ہٕنٛدٮ۪ن دۄہن اندر شریٖک۔ تٔمِس چھےٚ نٮ۪ماز پرٕنۍ، نٮ۪ماز پرِ نہٕ سۄ، مگر مُسلمانن ہٕنٛدٮ۪ن دۄہن اندر گژھِ سۄ شریٖک۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ٲس حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛز یۄس خاندارِنۍ ٲس، یہِ ٲس کھۄفتن نٮ۪ماز تہِ کران ادا مسجد اندرٕے۔ أمِس اوس نہٕ منع کران حضرت عمر رضی اللہ تعالیٰ عنہ، أمِس اوس نہٕ یہِ منع کران۔ مگر اکہِ ساتہٕ آو بیان کرنہٕ، أمِس کوٚر اکہِ ساتہٕ بیان، فرمویس، ژٕ کیازِ چھےٚ گژھان نٮ۪ماز پرنہٕ خٲطرٕ؟ حضرت عمر چھُے نا ژےٚ منع کران رضی اللہ تعالیٰ عنہ؟ فرموس، کیٛاہ کرِ منع؟ حضرت عمر چھُ یورٕ فرمان، مےٚ چھُ احادیث مبارک واضح، رسول اکرمو فرمو صلی اللہ علیہ وسلم، فرموک، اگر حالت ٹھیٖک آسن، اگر حالت ٹھیٖک آسن، اکھ موج بیٚنہِ تہِ ہیٚکہِ مسجد شریفس اندر نٮ۪ماز ادا کٔرِتھ۔ عیٖز نٮ۪مازِ خٲطرٕ ضروٗری، پانہٕ تہِ چھُ نیرُن عیٖد گاہس اندر۔ اگر موج بیٚنہِ تہِ آسہِ، یِم تہِ چھِ نِنۍ عیٖد گاہس اندر۔ یِہوٚے چھُ طریٖقے مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے اوس طریٖقے مُبارک رسول اکرم سُنٛد صلی اللہ علیہ وسلم۔ مستوٗرات ییٚمِس رٮ۪تُک تکلیٖف آسہِ، سۄ گژھِ نہٕ نٮ۪مازِ اندر دٲخل، مگر سۄ روزِ دۄہن اندر شریٖک۔ تُہۍ وٕچھِو مُسلمانو تاکیٖد کوٗتاہ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم تہِ ٲسۍزیو پانس سۭتۍ نِوان۔ یِمو کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ حظ چھِ اَکٲے اَکٲے ژادر۔ کٲنٛسہِ کوٚر بیان، مےٚ نہ حظ ژادرٕے یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ پردے یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ کِتھ کٔنۍ گژھٕ عیٖد گاہس اندر؟ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، أکسٕے پردس اندر نیٖرِو زٕ زٕ، أکسٕے پردس اندر پٔکِو زٕ زٕ، مگر عیٖد گاہس اندر وٲتۍزیو ضروٗری، نٮ۪ماز کٔرۍزیو ادا، دُہن اندر گٔژھۍزیو شریٖک۔ یِہوٚے چھُ طریٖقے مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا۔